تمام تعریف، حمد و ثنا تٔمِس اللہ تعالیٰ ہس حق، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ اکھ عظیم نعمت، عظیم دولت کٔر عطا۔ سۄ گٔے ایمانٕچ دولت کٔر پروردگارن عطا۔ میانیو عزیزو بزرگو، اکھ انسان گژھِ ہر کُنہِ مرحلس منٛز، ہر کُنہِ اعتبار، ہر کُنہِ نعمتس پٮ۪ٹھ بنُن شکر گزار در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ یہِ شکر گزار بنہِ، أمِس کیٛاہ کرِ اللہ تعالیٰ؟ پروردگار فرماوان پانے، دپان، "لأزیدنکم"، بہٕ ہسا ہُراو أمِس نعمژٕ اگر یہِ شکر گزار بنہِ۔ کٔمۍ سُنٛد؟ پروردگار سُنٛد۔ اللہ تعالیٰ ہن کٔر ایمانٕچ نعمت عطا۔ یہِ ایمان چھِ تھٔز اکھ نعمت، یہِ ترِ نہٕ فکرِ وٕنکٮ۪ن دُنیاہس منٛز روٗزِتھ کینٛہہ، اسہِ یی نہٕ امِچ حقیٖقتٕے سمجھ۔ أسۍ دپو معموٗلی چیٖزا اسہِ میلیو، سٲنۍ آبا و اجداد ٲسۍ ایمان وٲلۍ، بہٕ تہِ بنیوس ایمان وول۔ کانٛہہ قۄربٲنیا نہٕ کینٛہہ۔ مگر یاد گژھِ تھاوُن، ییٚلہِ اکھ انسان ییٚمہِ دُنیا نیرِ ہاینس، ایمان اننہٕ پتہٕ کیٛاہ اوس مدار چانٮ۪ن عملن ہُنٛد، چانٮ۪ن نمازن ہُنٛد، چانہِ ذکر و اذکارُک؟ یہِ گوٚو تیٚلہِ، ییٚلہِ ژےٚ ایمان اوٚنُتھ برذاتِ محمد رسول اللہ، ییٚلہِ ژےٚ ایمان اوٚنُتھ کتاب اللہ، ییٚلہِ ژےٚ ایمان اوٚنُتھ حضرت اللہ جل شانہ جل ذکرہ۔ میانیو عزیزو، انسانس گژھِ، یہِ گژھِ شکر گزار آسُن اللہ تعالیٰ ہس سُنٛد۔ تیٚلہِ چھُ أمِس نعمژن ہُرٮ۪ر کران پروردگار۔ تیٚلہِ چھُ أمِس اللہ تعالیٰ ہُرراوان نعمژٕ۔ مگر یاد گژھِ تھاوُن، دُنیاہس منٛز گژھِ اکھ انسان روزن والٮ۪ن لُکن ہُنٛد تہِ شکر گزار بنُن۔ فرمووُکھ، یُس نہٕ لُکن ہُنٛد شکر گزار بنہِ، سُہ ہیٚکہِ نہٕ شکر گزار بٔنِتھ پروردگار سُنٛد، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد شکر گزار بٔنِتھ۔ مگر یاد گژھِ تھاوُن، یہِ انسان گژھِ وِزِ وِزِ پنُن ڈیکہٕ نٮ۪مرٲیِتھ، پنُن ڈیکہٕ پتھر ترٲیِتھ اللہ تعالیٰ ہس التجا کرُن، اے پروردگارا، ژےٚ کٔرٕتھ مےٚ ایمانٕچ نعمت عطا، یہِ چھِ تھٔز نعمت، بہٕ روزدر چھُس روزان، بہٕ ماہِ رمضان چھُس لبان، بہٕ حج چھُس کران، بہٕ عمرہ چھُس کران، بہٕ تمام شریعتٕکۍ لوازمات انجام چھُس دِوان۔ یِم چھِ تیٚلے ییٚلہِ مےٚ ایمان کوٚر عطا پروردگارن، ییٚلہِ مےٚ ایمان اوٚن، ییٚلہِ مےٚ مون رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ مےٚ مون پروردگار۔ یِم تمام چیٖز، یِم تمام لوازمات چھِ تمہِ پتہٕ، میانیو عزیزو۔ بیٚیہِ ٲسِن درود و سلام در اقدس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد گژھِ اکھ انسان یہِ چیٖز تھاوُن کہِ ییٚلہِ اللہ تعالیٰ ہن أکِس انسانس زندگی کٔر عطا، یہِ زندگی عطا کرنہٕ پتہٕ أکِس مسلمانس، أمِس انسانس ایمان عطا، ییٚمہِ یہِ زندگی عطا کرنہٕ پتہٕ أمِس یِن واریاہ مراحل اتھ زندگی اندر، مگر أمۍ آسہِ پٔزیور ایمان اوٚنمُت برذاتِ محمد رسول اللہ، بیٚیہِ آسن پٔزیور ایمان اوٚنمُت پروردگار۔ أمِس انسانس یِن حالات، واریاہ زیادٕ حالات یِن، مگر یہِ گژھِ نہٕ حالاتو سۭتۍ اورٕ یور ٹس سے مس گژھُن کینٛہہ، بلکہِ یہِ گژھِ پنُن تعلق جوڑُن پننِس پروردگارس سۭتۍ، یہِ پنُن تعلق جوڑُن پننِس اللہ تعالیٰ ہس سۭتۍ۔ امے خٲطرٕ اللہ تعالیٰ اتھ أکِس ؤریس اندر أکِس انسانس ناد لایناوان، ہو املڑکہِ مسلمانا، جوانا، بزرگا، ژےٚ ہا گژھی کہن رٮ۪تن گٔیی غفلت، کہن رٮ۪تن گٔیی کوتٲہی، مگر اللہ تعالیٰ ہن کوٚرُے ژےٚ ماہِ صیام عطا، اللہ تعالیٰ ہن کوٚرُے ماہِ رمضان المبارک عطا۔ یہِ ماہِ رمضان کِس اتھ رٮ۪تس اندر یہِ نہٕ ژٕ باقین رٮ۪تن اوسُکھ کران، تہِ گژھکھ ژٕ یتھ ماہِ رمضانس پنُن پان تھکراوُن۔ یہِ سبق دیُت محمد رسول اللہ صلی اللہ علیہ وسلم ہو کہِ أکِس انسانس گژھِ امہِ چیٖزٕچ کُڑن آسٕنۍ، درد آسٕنۍ، امہِ چیٖزٕچ تڑپ آسٕنۍ کہِ ییٚمہِ ساتن اللہ تعالیٰ ہن مےٚ ایمان کوٚر عطا، ییٚلہِ مےٚ اللہ تعالیٰ ہن زندگی کٔر عطا، ییٚمہِ زندگی پتہٕ چھُ مےٚ موتس سۭتۍ ملاقات کرُن۔ ییٚلہِ مےٚ موتس سۭتۍ ملاقات کرُن، تمہِ برونٛہٕے گژھٮ۪س بہٕ تِمن چیٖزن پٮ۪ٹھ کھڑا گژھُن، تِمن چیٖزن معٲفی منٛگُن در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ ہن کوٚر ماہِ صیام عطا مسلمانن، ایمان والٮ۪ن۔ یتھ رٮ۪تس اندر اللہ تعالیٰ چھُ فرماوان أکِس ایمان وٲلِس، دپان چھُ، ژٕ ما چھُکھ یہِ چیٖز زانان کہِ یہِ ماہِ رمضان چھُ 30 دۄہ روزٕ ما چھِ مے یوت روزٕ؟ اللہ تعالیٰ فرماوان، "کما کتب علی الذین من قبلکم"، یِم ژےٚ برونٛہہ تہِ اُمت آیہِ، تِمن تہِ اوس پٮ۪وان روزدر روزُن، تِمن تہِ آسہٕ پٮ۪وان روزٕ تھاونہِ، مگر اللہ تعالیٰ یِمن روزن نِش، ییٚمہِ ماہِ صیام نِش أکِس مُسلمانس یِہوٚے چیٖز یژھان، أکِس مُسلمانس نِش، أکِس ایمان وٲلِس نِش۔ اللہ تعالیٰ فرمان، "لعلکم تتقون"، بہٕ وٕچھا یہِ کوٗتاہ کھوژن وول بنہِ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ میانیو عزیزو مُسلمانو، اللہ تعالیٰ ہن ییٖژاہ اَسہِ زندگی آیہِ وُنِس تامتھ، اَسہِ وٕچھ ماہِ رمضان اَمہِ ورٲے تہِ، اَسہِ لٔبۍ ماہِ رمضان اَمہِ ورٲے تہِ، اَسہِ آے پننہِ زندگی منٛز ماہِ رمضان۔ مگر یاد گژھِ تھاوُن، کُنہِ ساتن سونٛچا مےٚ مُسلمانن، کُنہِ ساتن سونٛچا اَمہِ لڑٕکۍ جوانن، بُزرگن، یہِ چیٖز کوٚر نا پننہِ جایہِ محاسبہ؟ ہو، مےٚ چھا سُہ چیٖز حٲصِل یُس ماہِ رمضان نِش حٲصِل گژھِ گژھُن؟ یہِ ماہِ رمضانُک لبِ لُباب چھُ، یہِ ماہِ رمضانُک مقصدا چھُ، مےٚ چھا سُہ چیٖز حٲصِل تہِ کِنہٕ نہ؟ کِنہٕ اللہ بچٲیِن، بہٕ گژھٕ تتھ وعیٖد اندر شٲمِل، یۄس بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ فرمووُکھ، ماہِ رمضان ییٚمہِ ساتن أکِس اِنسانس پٮ۪ٹھ سایہِ فگن چھُ گژھان، ییٚلہِ ماہِ رمضان چھُ یِوان، ییٚلہِ وۄنۍ ماہِ رمضان نیرنُک وقت ووت، تٔمِس اِنسانس پٮ۪ٹھ فرمووُکھ، وال ٲسِن تٔمِس اِنسانس، ییٚمۍ ماہِ رمضان لوٚب مگر پننٮ۪ن نامے اعمالس منٛز تٔجِس نہٕ گۄناہن مغفرت کرناوٕنۍ، پننِس نامے اعمالس منٛز ژٔگِس نہٕ گۄناہ مٹاوٕنۍ کینٛہہ۔ یہِ گژھِ یاد تھاوُن میانیو عزیزو بزرگو کہِ سٲنۍ زندگی، یہِ چھِ مختصر زندگی۔ یتھ مختصر زندگی اندر یِم أسۍ اللہ تعالیٰ ہن، یِم أسۍ وٕچھان چھِ، شبِ قدر چھِ وٕچھان، شبِ برات چھِ وٕچھان، یا یہِ ماہِ رمضان چھِ وٕچھان، یہِ ماہِ رمضان چھُ چانہِ تہٕ میانہِ خٲطرٕ عفوُک ذٔریعہٕ بنوومُت اللہ تعالیٰ ہن۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، فرمووُکھ ییٚمۍ مُسلمانن، ییٚمۍ ایمان وٲلۍ، فرمووُکھ، "من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه"۔ ییٚمۍ ایمان وٲلۍ، ییٚمۍ ایمان سان، ییٚمۍ احتساب سان روزدر روٗز، کھوٗژ پروردگارس، دۄہس نہٕ گۄناہ، راتس نہٕ گۄناہ، دوٚپُن، یہِ چھُ رحمتُک رٮ۪تھ، یہِ چھُ اللہ تعالیٰ ہس عفوُک رٮ۪تھ، اللہ تعالیٰ ہس منٛگنُک رٮ۪تھ۔ فرمووُن، امہِ ساتن ایمان سان، احتساب سان معٲفی منٛگِن پروردگارس۔ فرمووُن، "من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه"۔ تٔمۍ سٕنٛدۍ تمام گۄناہ چھُ معاف کران پروردگار، تٔمۍ سٕنٛدٮ۪ن تمام مُشکِلاتن چھُ حل کران پروردگار، تٔمۍ سٕنٛدۍ تمام ہم تہٕ غم چھُ دوٗر کران پروردگار۔ مگر یہِ چھُ تیٚلہِ میانیو عزیزو، ییٚلہِ اَسہِ ایمان تہٕ احتساب سان دۄہس فاقہٕ دیُت، راتس قیام اللیل کوٚر، بیٚیہِ کھوٗژ پروردگارس، بیٚیہِ پنٕنۍ زندگی بچو از نارِ جہنم، بیٚیہِ پنٕنۍ زندگی بچو تِمن طریٖقن پٮ۪ٹھ پکنس یِم بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس اِنسانس دیُتُکھ یہِ ماہِ رمضان، یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ۔ اَسہِ دیُتُکھ 11 رٮ۪تن منٛز اکھ رٮ۪تھ۔ دوٚپُکھ، او اَمہٕ لڑکہِ مُسلمانا، اَمہٕ لڑکہِ جوانا، اگر اللہ تعالیٰ آز چھُے ناد آسان لایان، باقین 11 رٮ۪تن نہٕ، مُژرٲوزیو کِتاب، وٕچھزیو باقین 11 رٮ۪تن نہٕ کانٛہہ اتھ متعلق اللہ تعالیٰ گارنٹ، یہِ حظ یہِ رسول اکرم صلی اللہ علیہ وسلم اتھ چیٖزس متعلق فرماوان کُنہِ جایہِ نہٕ، ہے پتہٕ ہسا کر یہِ، پتہٕ کر یہِ، پتہٕ کر یہِ نہٕ، یہِ چھُ ماہِ رمضانس متعلق۔ فرمووُکھ، ییٚلہِ یہِ راتھ کیُتھ وۄتھِ، أمِس چھُ اللہ تعالیٰ ناد لایان، یا باغی الخیر اقبل و یا باغی الشر اقصر۔ ہو چھا کانٛہہ جوانا، چھا کانٛہہ موج بیٚنیا، چھا کانٛہہ بُزرگا، چھا کانٛہہ مُسلمانا، یُس پروردگار سٕنٛدِس دربارس منٛز معٲفی منٛگہِ، گۄنہن کرٮ۪س عفو پروردگار، سٲری گۄناہ کرٮ۪س معاف پروردگار۔ چھا کانٛہہ یُس جایہِ نمازا بچھایہِ، اتہِ کرِ التجا پروردگارس؟ کیٛاہ ونہِ پروردگارس؟ دپن نے پشیمان زانٛہہ بہٕ سپدُس، نے مےٚ زانٛہہ توبے کوٚرُم، نے پشیمان زانٛہہ بہٕ سپدُس، نے مےٚ زانٛہہ توبے کوٚرُم، نے ووٚنُم زانٛہہ یا الٰہی، یا الٰہی عفو کر، نے ووٚنُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ کر مےٚ حٲصِل روے سیاہی، یا الٰہی عفو کر۔ میانیو جوانو، میانیو مُسلمانو، یہِ چیٖز نیٖزیو ییٚتہِ ژٮ۪تس پٲیِتھ، یہِ چیٖز بیٚہنٲیزیو پننٮ۪ن ذہنن اندر، وارٕ بیٚہنٲیزیو ذہنن اندر۔ وُنہِ گوٚو نہٕ ماہِ رمضان، وُنہِ درٛاے 15 دۄہ ماہِ رمضانس۔ اگر نہٕ یتھ ماہِ رمضانس اندر تہِ پننِس پانس تٔج مغفرت منٛگناوٕنۍ، اگر نہٕ پننِس نامے اعمالس تٔج گۄناہ مٹاوٕنۍ، تیٚلہِ چھِ خسارس اندر۔ یہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے مُسلمانس گژھِ امہِ چیٖزٕچ تڑپ آسٕنۍ۔ کۭتۍ ماہِ رمضان گٔے میانہِ زندگی اندر، کۭتۍ ماہِ رمضان درٛاے۔ ہے، ماہِ رمضان درٛاو، اکھ اکھ دۄہ چھُ نیران، زندگی چھُ دۄہ وسان، مگر ییٚلہِ نہٕ نامے اعمالٕے توٚگ صاف کرُن، کیٛاہ فٲیدٕ آو ژےٚ تہٕ مےٚ ماہِ رمضان لبُن؟ حضرات صحابہ ٲسۍ رسول اکرم صلی اللہ علیہ وسلمن متعلق یِم معصوم عن الخطا ٲسۍ، اگر نہٕ عبادت تہِ کرِہن، کینٛہہ کرِہکھ نہٕ پکڑ پروردگار۔ مگر ژٕ تہٕ بہٕ، أسۍ ٲسۍ اشرف المخلوقات ٲسِتھ، أسۍ ٲسۍ کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ أسۍ آیے بہترین امت ژارنہٕ۔ أسۍ دپیو گٔے، یہِ حض گٔے محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز امت۔ یہِ حض چھِ بہترین امت۔ أمۍ کیٛاہ کوٚر؟ أمۍ ہسا رُکٲے لُکھ، دوٚپُن، یِم گٔژھۍ نہٕ غلط وتہِ پکٕنۍ، یِم گٔژھۍ نہٕ غلط ٹریکس پکٕنۍ، یِم گٔژھۍ رٕژٕ کامہِ کرنہِ، یِم گٔژھۍ نماز پرٕنۍ، یِم گٔژھۍ نوٲفِل پرٕنۍ، یِم گٔژھۍ ذکر و اذکار کرٕنۍ، یِم گٔژھۍ تلاوت کرٕنۍ۔ یہِ حض یِہے کُڑن تہٕ درد ٲس اُمتیَس تھاوٕنۍ۔ أمۍ سٕے فرمایوکھ، یہِ حض گوٚو بہتریٖن اُمت۔ أمۍ سٕے ووٚنُکھ، یہِ گوٚو بہتریٖن۔ میانیو عزیٖزو، ماہِ رمضان درٛاو، 15 دۄہ درٛٲے۔ ییٚمہِ ماہِ رمضانس اللہ بچٲیِن، یِمن 15 دۄہن قدر کٔر نہٕ کینٛہہ، ماہِ رمضان رُکن وول چھُنہٕ۔ اے، ماہِ رمضان عملڑکِس بٔڑِس مۄہنِس، لۄکٹِس مۄہنِس پرٛارن وول چھُنہٕ۔ یہِ چھُنہٕ مولوی صٲبس تہٕ مُقتدی صٲبس پرٛارن۔ یہِ درٛاو ماہِ رمضان، مگر ییٚمۍ ماہِ رمضانس قدر کٔر، سُہ گوٚو کامیاب در دربارِ حضرت اللہ جل شانہ۔ ییٚمۍ قیام اللیل کوٚر، ییٚمۍ تلاوت کٔر، کیٛاہ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہاو؟ فرمو، من قام رمضان ایمانا واحتسابا، ییٚمۍ قیام کوٚر ماہِ رمضان، ییٚمۍ قیام کوٚر طویل ماہِ رمضانس اندر، فرمو، غفر له ما تقدم من ذنبه، تٔمۍ سٕنٛدۍ سٲری گۄناہ چھِ معاف کران پروردگار۔ مگر أسۍ چھِ دپان، اسہِ گژھِ نہٕ، مےٚ کٔرۍزیو معاف، أسۍ چھِ دپان، از تہِ گژھِ اسہِ نوٲفِل، تہِ کیٛاہ گوٚو نوٲفِل؟ اسہِ گژھِ سُنت، اسہِ گژھِ فرضٕے أتھۍ یُن۔ اور کیٛازِ مسلمانس ما امہِ چیٖزٕچ قدرٕے؟ ماہِ رمضان کیٛاہ؟ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، اگر اکھ انسان ماہِ رمضانس منٛز اکھ دۄہ ترٛایہِ بلا عذر، أمِس نہٕ کانٛہہ دود نہٕ، دگ نہٕ، کانٛہہ چیٖز نہٕ، ہنٛگہٕ منٛگہٕ ترٛووُن اکھ دۄہ، پتہٕ دَرِ پوٗرٕ زندگی امہِ دُہُک، دپہِ بہٕ حض درٕ پوٗرٕ زندگی، یہِ اکھ دۄہ والہٕ ہا بہٕ نکھٕ۔ یہِ أکِس دۄہس یتھ ماہِ رمضان کِس ثواب چھُ، یہِ ہیٚکہِ نہٕ اتھ ثوابس اُمیدوار گٔژھِتھ۔ یہِ چھُ ماہِ رمضانٕچ قدر و قیمتا۔ یہِ لوٚب ماہِ رمضان، یِمو لوٚب، یِمو ماہِ رمضانس قدر کٔر، تِم گٔے کامیاب، تِم گٔے کامران۔ اوے فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو، فرمووُکھ ٲخری وقتس منٛز منادی یِوان ناد لاینہِ، ہو، آز چھُ ماہِ رمضان، چھا کانٛہہ یُس اللہ تعالیٰ ہس مغفرت منگہِ؟ چھا کانٛہہ یُس گۄنہن عفو منگہِ؟ چھا کانٛہہ یُس بیمارن شفا منگہِ؟ تٔمِس دی بیمارن شفا پروردگار، تٔمِس کرِ گۄنہن عفو پروردگار، تٔمِس کرِ مشکلاتن حل پروردگار۔ مگر میانیو عزیزو مسلمانو، یاد گژھِ یہِ چیٖز تھاوُن، زندگی چھنہٕ کٲنٛسہِ وفا کران کینٛہہ۔ ماہِ رمضان، کٲنٛسہِ ما آسہِ شک، ہے، ییٚمہِ ماہِ رمضان کوٚرُم نہٕ، بیٚیِس ماہِ رمضانس کرٕ؟ ماہِ رمضان نہ رُکہِ، نہ رُکن ؤری، نہ رُکن دۄہ، نہ چھِ زندگی رُکن واجٮ۪ن۔ زندگی اگر دُنیا آسہِ ہا وفا کرن واجٮ۪ن جاے، تیٚلہِ گژھِ نا وفا کرُن انبیاء علیہم الصلوۃ والسلام؟ ہے، تیٚلہِ گژھِ نا حض وفا کرُن محمد رسول اللہ صلی اللہ علیہ وسلم؟ تیٚلہِ گژھِ وفا کرُن انبیاء علیہم الصلوۃ والسلامن۔ ییٚلہِ نہٕ تِمن پوٗچھ دُنیا، چانہِ تہٕ میانہِ چھنہٕ کتھے، اسہِ کتہِ کرِ دُنیا وفا؟ دُنیا چھُ ترٛاونٕچ جاے، دُنیا چھُ رۄخصت گژھنٕچ جاے۔ مگر کامیاب چھُ سُہ، ییٚمۍ اِنسانن، لیبلوکم ایکم احسن عملا، ییٚمۍ تھٲو تیٲری، مےٚ چھُ گژھُن پگاہ کھڑا، مےٚ چھُ پگاہ کھڑا گژھُن در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚمۍ زون، ہو زندگی نا روزوٕنۍ، آز ہا چھُس بہٕ پروفیسر، آز چھُس بہٕ انجینئر، آز چھُس بہٕ بوٚڑ مۄہنیوٗ، آز ہا چھُس بہٕ پونٛسہٕ وول انسان۔ مگر پگاہ واتہِ، ییٚلہِ اکھ انسان نہ یِم پونٛسے بکار، نہ یی غریٖبی بکار، نہ یی امیٖری بکار، یہِ دُنیا چھُنہٕ میانیو عزیٖزو وفا کرن واجٮ۪ن جاے۔ ہر دُنیا زانتن ناپایداری، اد مال فریو۔ دُنیا زانتن ناپایداری، اد مال فریو۔ از ہان یا پگاہ روح چون نیری، اد مال فریو۔ از ہان یا پگاہ روح چون نیری، اد مال فریو۔ میانیو عزیزو، میانیو مسلمانو، یہِ چیٖز بیٚہنٲیِو ذہنس اندر۔ ییٚلہِ اکھ انسان دُنیاہس منٛز آسان، یہِ دپان، یہِ تہِ کر پگاہ، ہُہ کر پگاہ، روزدر روز پگاہ، عملہٕ کر پگاہ، تلاوت کر پگاہ، مگر یاد تھاو میانہِ عزیزا، میانہِ مسلمانا، میانہِ جوانا، یِم أسۍ قبرن منٛز ترٛٲے، اگر تِم کتھ آسہِ ہن کران واے، ژٕ گژھِ ہاکھ پننِس مٲلِس سۭتۍ کرِ ہاکھ کلام، پننہِ ماجہِ سۭتۍ کرِ ہاکھ کلام، دپہِ ہاس، موج ون کیٛاہ حالا چھُ اتہِ، میانہِ مالہِ ون کیٛاہ حالا چھُ اتہِ۔ مگر یاد تھاو، کلامِ پاکن کوٚرُے بیان، فرمونُے، ربنا ابصرنا وسمعنا فارجعنا نعمل صالحا انا موقنون۔ یعلمون۔ ییٚلہِ اکھ انسان قبرِ منٛز واتن، یہِ دپن، ربنا ابصرنا وسمعنا فارجعنا نعمل صالحا۔ اے پروردگارا، مےٚ وُچھ وۄنۍ، مےٚ بوٗز وۄنۍ، وۄنۍ گوٚو مےٚ پختہٕ یقین۔ تیٚلہِ کیٛاہ دلیٖلا؟ فرمان، فارجعنا نعمل صالحا، مےٚ ترٛاو تہٕ عملہٕ زٔمیٖن منٛز واپس۔ فارجعنا نعمل صالحا، کمہِ موٗجوٗب ترٛایہِ ہانے واپس اے انسانا؟ ییٚمہِ چیٖزٕ موٗجوٗب نہٕ کینٛہہ، بہٕ کرٕ ہا وۄنۍ رۄپیہِ جمع، بہٕ بناوٕ ہا زٕ زٕ بنگلہٕ، مکان، بہٕ کرٕ ہا اولادس یہِ چیٖز فراہم، بہٕ کرٕ ہا کورِ یہِ چیٖز فراہم، امہِ موٗجوٗب نہٕ کینٛہہ۔ فارجعنا نعمل صالحا، مےٚ ترٛاو تہٕ دُنیاہس منٛز واپس، بہٕ کرٕ ہا عملِ صالحات، بہٕ کرٕ ہا نہٕ نافرمٲنی، بہٕ ٹھُکراوٕ ہا نہٕ طریٖقے محمد رسول اللہ، بہٕ کرٕ ہا نہٕ وۄنۍ نافرمٲنی۔ فارجعنا نعمل صالحا انا موقنون۔ وۄنۍ آو مےٚ پختہٕ یقین تِمن چیٖزن پٮ۪ٹھ یِم بیان کٔرۍ ذاتِ ذوالجلال حضرت اللہ۔ اس لیے میانیو عزیزو، چھِنہ ونان، دپان انسان گژھِ پشتاونہٕ برونٛہٕے، یہِ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم تہِ۔ فرمووُکھ، پانٛژھ چیٖز زٲنِو پانٛژو چیٖزو برونٛٹھ غنیمت۔ فرمووُکھ، فراغک قبل سقمک۔ فرمووُکھ، یۄس یہِ ژےٚ وٕنکٮ۪ن اللہ تعالیٰ ہن دِژٕے زندگی، یۄس ژےٚ وٕنکٮ۪ن ٹایم چھُ، یُس ژےٚ وٕنکٮ۪ن وقت چھُے، ییٚلہِ ژٕ پگاہ گژھکھ مشغوٗل گژھکھ، ییٚلہِ ژٕ پگاہ دُنیاہس کُن لگکھ، ییٚلہِ ژٕ پگاہ آوُر گژھکھ، ژٕ دپہاکھ، وۄنۍ گژھِ مےٚ مٲلِس ماجہِ خٲطرٕ 3 منٹ نیرٕنۍ۔ پتہٕ چھِنہٕ تِم 3 منٹ تہِ یِوان۔ پتہٕ چھُ مول موج تہِ ناراض، پتہٕ چھِ گرِکۍ تہِ ناراض، وۄنۍ چھِس نہٕ 10 منٹ نیران۔ مگر ییٚلہِ مےٚ 10 منٹ ٲسۍ، مےٚ ہیوٚک نہٕ 10 منٹن قدر کٔرِتھ، مےٚ ہیٚچ نہٕ 10 منٹن قدر کٔرِتھ۔ اوے گژھِ اکھ مُسلمان اولاد، خاص طور مول گژھِ، اولاد گژھِ یِم دُعا منٛگٕنۍ ماہِ رمضانس۔ کیازِ ماہِ رمضانس گژھِ اکھ انسان التجا کرُن زیادَے پہن اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ یہِ چیٖز ترٛوو أسۍ، منٛگُن ترٛوو اللہ تعالیٰ سٕنٛدِس دربارس۔ أسۍ لٲگۍ اللہ تعالیٰ ہن غٲرن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ منٛگنس، یتھ نہٕ ذلت ورٲے حٲصلہ چھُ۔ ییٚلہِ أسۍ اللہ تعالیٰ سُنٛد دربار ترٛوو، اوے ہیٚچھنٲے دُعا محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ فرمووُکھ، منٛگان ٲسۍزیو اُمتیو، منٛگان ٲسۍزیو مُسلمانو، دُعا ٲسۍزیو کران۔ فرمووُکھ، دُعا چھُ عبادتُک مغز۔ یِم دُعا ٲسۍزیو کران، آز چھِ قبوٗلیتٕچ گٔڑ، آز گژھِ زیادٕ دُعا کرُن مُسلمان۔ اَسہِ دِتُکھ سبق، فرمووُکھ، مٲلِس خٲطرٕ دُعا، اولادس خٲطرٕ دُعا، ماجہِ خٲطرٕ دُعا۔ اور ییٚمہِ ساتن ماہِ رمضان آو، گۄڈٕنیُک فرمووُکھ رحمتُک، مغفرتُک، ترٛیٚیِم ووٚنُکھ عتق من النار۔ اتھ منٛز گژھِ، وۄنۍ چھِ أسۍ ترٛیٚیمِس عشرس کُن لمان، أسۍ چھِ پکان تُکنتھٕے، وۄنۍ گژھِ دُعا منٛگُن اکھ انسان پننٮ۪ن اولادن، پننٮ۪ن گرِکٮ۪ن، پننِس مٲلِس، پننِس ماجہِ خٲطرٕ۔ یہِ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ کیٛاہ ہیٚچھنٲیِکھ دُعا؟ افطیارن ووت اکھ انسان، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ اکھ انسان چھُ افطیاری وِزِ پنُن، وۄنۍ چھُس آسان یہِ حظ یہِ افطار کرُن، اتے چھُ اتھٕ تُلان تھوٚد، فرمووُکھ، کینٛہہ چھُنہٕ دُعا رد کران اُہُنٛد پروردگار۔ فرمووُکھ، ییٚلہِ یہِ منٛگہِ اللہ تعالیٰ ہس اور وسہِ وٲنِجہِ منٛگٮ۪س اور پژھِ دِل منٛگٮ۪س، اللہ تعالیٰ ہس کرِ دُعا اور امہِ ساتن چھُ دُعا کران قبوٗل پروردگار۔ مگر اسہِ کیٛاہ کوٚر؟ مےٚ کٔرۍزیو معاف، أسۍ چھِنہٕ یِم چیٖز کرنہٕ خٲطرٕ تیار کینٛہہ۔ منٛگن وٲلۍ بنے نہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز کینٛہہ۔ کیازِ أکِس انسان سٕنٛدۍ مُشکلاتن ہُنٛد حل حضرات صحابن متعلق آمُت۔ یِم حضرات صحابہ ٲسۍ فرماوان، اگر تِمن خبر مُشکل سے مُشکل تر تہِ کانٛہہ کٲم آسہِ ہا، تِم ٲسۍ آسان پنٕنۍ رُخ کران مسجد پاکس کُن، تتہِ ٲسۍ نمازِ زٕ رکٲژ پران، مسلہٕ ٲسۍ حل نِوان کٔرِتھ۔ ژےٚ تہٕ مےٚ نِش تہِ سُے قرآن، تِمے احادیث، ہے، اسہِ تہِ سُے جسم، تیٚلہِ کیٛاہ دٔلیٖلہ؟ نمازو سۭتۍ چھُنہٕ مسلہٕ حل ہٮ۪کان گٔژھِتھ وٕنکٮ۪ن۔ اسہِ چھُ وٕنکٮ۪ن یہِ حظ یہِ یقیٖنٕچ کمزوری۔ اوے فرمان امام غزالی علیہ رحمہ، فرمان، ییٚلہِ بُزرگ واتہِ ٲخری مرحلس پٮ۪ٹھ، أمِس گژھِ اُمید گژھٕنۍ غٲلب پروردگار سٕنٛز۔ کیٛاہ گژھٮ۪س گژھٕنۍ؟ یہِ چھُ بڑٕ گہرٲیی سان بوزُن اور واریاہ تھٔز کتھ چھِ یہِ کہِ امہِ ساتن گژھِ اُمید گژھٕنۍ غٲلب کہِ یہِ مےٚ کوٚر، یہِ کرٮ۪م نہٕ ضایع پروردگار، یہِ مےٚ کوٚر، یہِ کرٮ۪م قبوٗل پروردگار۔ امام غزالی فرماوان، دپان، جوانس گژھِ خوف گژھُن غٲلب پروردگار سُنٛد۔ ییٚلہِ أمِس خوف گژھِ غٲلب، یہِ کرِ نہٕ پنُن پان اورٕ یورٕ استعمال کینٛہہ، یہِ کرِ نہٕ پنُن پان غلط وتن پٮ۪ٹھ، غلط ٹریکن پٮ۪ٹھ استعمال کینٛہہ۔ یہِ بچایہِ پنٕنۍ جوٲنی، پنٕنۍ زندگی از نارِ جہنم، اللہ تعالیٰ سٕنٛدیو وعیدو نِش، رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدیو وعیدو نِش۔ یہِ رُکایہِ پنُن پان تِمو نِش۔ مگر کر؟ ییٚلہِ أکِس انسانس یہِ چیٖز گژھِ، ییٚمہِ چیٖزُک استحضار گژھِ کہِ مےٚ چھُ کھڑا گژھُن پگاہ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اس لیے انسان گژھِ ماہِ رمضانس کثرت دعا کرُن۔ تھٲیزیو یاد، 15 دۄہ گٔے، 16 دۄہ گٔے، 17 دۄہ گٔے، وُنہِ گوٚو نہٕ ماہِ رمضان۔ وُنہِ تہِ چھُ أکِس أکِس گٔڑی منٛز چھُ اللہ تعالیٰ آسان ناد لایان بندن۔ مگر مےٚ کٔرۍزیو معاف میانیو عزیزو، اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن رحم۔ ییٚلہِ اکھ انسان چھُنہ نافرمٲنی حد سے تجاوز کران، یعنی کہِ دیٖن چھُنہٕ ہٹہِ بۄنہٕ وسان، ییٚلہِ حد سے تجاوز چھُ یہِ گژھان، اُہُنٛد دِل چھُ آسان سخت گوٚمُت، اُہُنٛد دِل چھُ آسان واریاہ زیادٕ، تتھ چھِ آسان زنٛگ لٲگمٕژ، یِمن کلامِ پاک ونان، فرمان، "کلا بل ران علی قلوبہم ما کانوا یکسبون۔" ہو کمِچ کتھ چھُکھ مولوی صٲبا مےٚ ونان؟ مےٚ نہ چھِنہٕ اور وسان۔ ہو کمِچ کتھ چھُکھ ونان؟ مےٚ دِلس چھِ اللہ تعالیٰ بچٲیِن مۄہر ترٲومٕژ اللہ تعالیٰ ہن۔ مےٚ چھُنہٕ اور دیٖنٕچ کتھا وسان کینٛہہ، مےٚ کمہِ دیٖنٕچ کتھ چھُکھ ژٕ کران؟ اس لیے یہِ چھُ سُہ رٮ۪تھ یُس اتھ دِلس صاف کرنُک رٮ۪تھ تہِ چھُ۔ یہِ چھُ سُہ رٮ۪تھ یُس سٲنِس نامۂ اعمالس گۄناہ مٹاونُک رٮ۪تھ تہِ چھُ۔ مگر اکھ انسان گژھِ منگن وول آسُن در دربارِ حضرت اللہ جل شانہ۔ أسۍ ہیٚچھنٲے دعا رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ دعا ٲسۍزیو منگان۔ اکھ دعا ہیٚچھنٲیِکھ۔ کیٛاہ فرموو؟ فرموو، "اللہم اعتق رقابنا ورقاب آبائنا۔" بڑٕ عجیب دعا کہ اللہم اعتق رقابنا، اے پروردگارا، از نارِ جہنم کر میٲنۍ گردن آزاد۔ کٔرِن اللہ تعالیٰ سٲنۍ گردن تہِ از نارِ جہنم آزاد۔ آمین یا رب العالمین۔ اللہم اعتق رقابنا ورقاب آبائنا۔ اولادن خٲطرٕ نسخہٕ۔ یتھ دُعاہس منٛز کیٛاہ فرموو؟ اللہم اعتق رقابنا، گۄڈٕ گوٚو پان۔ امہِ پتہٕ ونان ورقاب آبائنا۔ اے پروردگارا، بیٚیہِ چھُسے بہٕ پننِس مٲلِس خٲطرٕ منگان، بیٚیہِ چھُسے بہٕ پننہِ ماجہِ خٲطرٕ منگان۔ کیٛاہ؟ تِہنٛز گردن کر آزاد از نارِ جہنم۔ مالٮ۪ن کرٕ ہا اکھ گُزٲرِش، ییٚتہِ چھُ مول آسان بُڑھاپس منٛز ووتمُت، یا آسن نیٚچی زٕ آسن، ترٛےٚ آسن، ژور آسن، پتہٕ آسان مول تہِ در در کی ٹھوکریں کھٮ۪وان، ہے اولاد نہ حض فرمان بردار۔ مٲلۍ تھٲیِو وارٕ بوٗزِو تِم مٲلۍ۔ پننِس اولادس خٲطرٕ گژھِ ودُن، پننِس اولادس خٲطرٕ گژھِ دعا کرُن، یہِ ہیٚچھنٲے۔ یہِ چھُ صفت انبیاء علیہم الصلوۃ والسلامن ہُنٛد۔ ییٚلہِ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس اولادٕے اوس نہٕ، کیٛاہ اوس منگان؟ اے پروردگارا، مےٚ سوز اولاد، یُتُے یوت نہٕ کینٛہہ، مےٚ سوز اولاد۔ نہ، اللہ تعالیٰ چھُ فرمان، "رب ہب لی من الصالحین"۔ مےٚ سوز اولادِ صالحہ، مےٚ سوز اولادِ صالحہ۔ یہِ گوٚو انبیاء علیہم الصلوۃ والسلامن ہُنٛد حال۔ چون تہٕ میون کیٛاہ گژھِ آسُن ییٚمہِ اُمت کہِ مالیا؟ چون تہٕ میون کیٛاہ حال گژھِ آسُن؟ أسۍ کم گژھِ منگن وٲلۍ آسٕنۍ؟ اولادن خٲطرٕ دعا۔ آز چھُ ماہِ رمضان، اوے چھُس ونان، آز چھُ قبولیت چہِ گڑِ آسان۔ آز چھُ منگُن آسان اولادس خٲطرٕ۔ یہِ اولاد دی نہٕ پگاہ مٲلِس ماجہِ کھکھڑ، یہِ اولاد کڑِ نہٕ مٲلِس ماجہِ پننہِ گرِ نٮ۪بر، یہِ دپٮ۪س نہٕ، یہِ چھُے مےٚ پننہِ پراپرٹی سۭتۍ بنوومُت، ییٚتہِ نیر نٮ۪بر۔ یہِ اولاد ونہِ نہٕ، مگر أمۍ سٕنٛدِ خٲطرٕ آسہِ پٔتۍ کِنۍ پنٕنۍ مٲلۍ ؤدۍ ؤدۍ کیٛاہ کوٚرمُت؟ دعا کوٚرمُت پننِس اولادس خٲطرٕ۔ یہِ چھُنہٕ اولادسٕے یوت خٲطرٕ کینٛہہ کہِ اولاد کرِ پننِس مٲلِس خٲطرٕ دعا۔ اوے گژھِ نہٕ بد دعا پننٮ۪ن اولادن کرُن۔ کُنہِ ساتہٕ چھُ ساتہِ حسن آسان اور دعا گوٚو قبوٗل، پتہٕ چھُ یہِ آسان وُمرِ دِوان ڈٮ۪کس ژنجہِ، مگر امہِ ورٲے چھُنہٕ چلان پتہٕ، پتہٕ چھُنہٕ امہِ ورٲے حلٕے کانٛہہ۔ اس لیے یہِ چیٖز آسو کثرت کران ماہِ رمضانس منٛز۔ یہِ ہیٚچھنٲے رسول اکرم صلی اللہ علیہ وسلمو کہِ دعا آسو کران کثرت سان۔ کیازِ وٕنکٮ۪ن چھِنہ کۭتۍ سارنٕے، ہر کانٛہہ گرٕ، ییٚتہِ نہٕ بٮ۪مار دٲری، ییٚتہِ نہٕ مُشکلات، ییٚتہِ نہٕ ہم، ییٚتہِ نہٕ غم، ؤلمٕتۍ بٮ۪ماریو، ؤلمٕتۍ ہمو غمو۔ ییٚلہِ نہٕ ییٚمہِ رٮ۪تہٕ تہِ تگہِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز عفو کرناوُن، پتہٕ کُس رٮ۪تھ چھُ؟ پتہٕ کُس گٔڑی چھِ ییٚمہِ ساتہٕ اللہ تعالیٰ ہس منٛگو اور اللہ تعالیٰ کرِ سٲنۍ دعا قبوٗل؟ پتہٕ کُس دۄہ چھُ، پتہٕ کُس وقت چھُ، پتہٕ کُس رٮ۪تھ چھُ یتھ یُتھ عظیٖم درجہٕ کوٚر عطا پروردگارن؟ فرمووُکھ، اتھ منٛز چھُ آسان ناد لایان مُنٲدی۔ او، چھا کانٛہہ یُس اللہ تعالیٰ ہس مغفرتا منٛگہِ؟ تٔمِس ہے کرِ اللہ تعالیٰ مغفرت۔ چھا کانٛہہ منٛگن وولا؟ مگر میانیو عزیزو، أسۍ چھِ تھاوان سحرس تہِ الارم، اور ییٚلہِ الارم تھوو، اتہِ چھِ أسۍ پتہٕ 10 منٹ، 15 منٹ، 20 منٹ برونٛٹھ وسان۔ اتہِ چھُ آسان برابر لسٹ بنٲیِتھ، بہٕ کھٮ۪مہٕ 10 منٹن بتہٕ، 5 منٹن کرٕ وضوٗ، یوٚتام بانگ چھِ گژھان۔ نہ چھِ یِوان پتہٕ مےٚ اللہ تعالیٰ ہس منٛگنے اور نہ چھِ یِوان اللہ تعالیٰ ہس التجاہے کرنہٕ۔ ییٚلہِ ماہِ رمضانُک یہِ حال، رسول اکرم صلی اللہ، حضرت عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، فرماوان، ییٚلہِ ٲخری دۄہ دۄہ ٲسۍ واتان ماہِ رمضانٕکۍ، ٲخری دۄہ دۄہ ٲسۍ واتان، حضرت عائشہ کرن بیان، فرماوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ کمر گنڈان، کمر کسان، امہِ موٗجوٗب کہِ وۄنۍ چھُ یِمن 10 دۄہن بیدار روزُن، اللہ تعالیٰ ہس التجا کرُن، اللہ تعالیٰ ہس منٛگُن، اللہ تعالیٰ ہس آہُزٲری کرٕنۍ۔ یُتُے یوت نہٕ کینٛہہ، فرماوان، وَأَيْقَظَ أَهْلَهُ، بیٚیہِ ٲسۍ تھاوان پننِس اہل و عیالس تہِ بیدار، پننِس اہل و عیالس ٲسۍ بیدار تھاوان، تۄہہِ تہِ چھُو نارِ جہنم نِش نجات منٛگُن۔ یہِ چھُنہٕ منٛگُن أکسٕے کینٛہہ، یہِ چھُنہٕ گرِکِس زِٹھسٕے یوت کینٛہہ، یہِ چھُ منٛگُن گرِکِس شُرِس تہِ، یہِ چھُ منٛگُن گرِکِس بٲژس، ہر کٲنٛسہِ، کہِ مےٚ گژھِ اللہ تعالیٰ بچاوُن از نارِ جہنم۔ اوے ہیٚچھنٲیِکھ دعا رسول اکرم صلی اللہ علیہ وسلم ہو، اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وأزواجنا برحمتك يا أرحم الراحمين۔ منٛگوا دعا انشاءاللہ؟ منٛگان آسو، منٛگان آسو نا انشاءاللہ؟ منٛگان آسو دعا پننہِ خٲطرٕ۔ کیازِ ییٚلہِ انسانس ترٛیش چھِ لگان گِلاسٕچ، یہِ حظ یہِ ترٛیش چھےٚ یِوان اسہِ نِش کِنہٕ أسی چھِ وۄتھان ترٛیشہِ نِش؟ کیٛاہ چھُ گژھان؟ کِنہٕ ییٚتہِ چھُ الٹہٕ گژھان؟ تہٕ أسی چھِ وۄتھان، أسی چھِ گژھان ترٛیشہِ نِش، اسہِ لٔج ترٛیش، اتے تُل پھِران گِلاسس منٛز تہٕ چٮ۪وان۔ أسۍ ٲسۍ سٲری حالہِ بدٕ سۭتۍ بٔرِتھ۔ اسہِ ٲسۍ سارنٕے مُشکِلات، اسہِ ٲسۍ غم، اسہِ ٲسۍ پریشٲنی۔ أسۍ کتھ تھاوو مِنت؟ وۄنۍ گژھِ میون بٲژ منٛگُن، وۄنۍ گژھِ میون شُر منٛگُن۔ ییٚلہِ پننِس پننِس ہمس تہٕ غمس منٛز سٲری منٛگو، کیازِ نہٕ اللہ تعالیٰ ہس؟ اوے چھُ أکۍ بُزرگن اللہ تعالیٰ یتھ حظ الحمد شریفس شعر بنٲومٕتۍ۔ شعر کہِ اکھ نظمیہ مناجات چھُن بنوومُت۔ تتھ منٛز چھُ سُہ اکھ کلام لیکھان الحمد شریفس متعلق، فرمان، دل میں ہے لاکھوں امیدیں جلوہ گر، ہاتھ اٹھاتے شرم آتی ہے مگر۔ دلس منٛز چھِ واریاہ التجا، بہٕ چھُس دپان یہِ تہِ منٛگہٕ ہا، یہِ تہِ منٛگہٕ ہا، مگر اتھٕ تُلہٕ ہا نہٕ تھوٚد۔ مگر اللہ تعالیٰ ہس منٛگٲے نہٕ، جایہِ نمازے ترٛاوٕ ہا نہٕ، ڈیکے ترٛاوٕ ہا نہٕ پتھر، رب العالمینس کرٕ ہا نہٕ زارٕ پارے۔ اس لیے میانیو عزیزو، میانیو جوانو، جوٲنی کٔر اللہ تعالیٰ ہن عطا، زندگی کٔر اللہ تعالیٰ ہن عطا۔ یِم دۄنوَے چیٖز اللہ تعالیٰ فرمان کلامِ پاکس منٛز، بہٕ وٕچھا کُس یی پگاہ بہتریٖن نامۂ اعمال ہٮ۪تھ در دربارِ حضرت اللہ جل شانہ۔ اس لیے اللہ تعالیٰ ہن دِژ مختصر زندگی، اتھ کرو قدر انشاءاللہ۔ اور یُس ماہِ رمضانُک ٲخری عشرٕ چھُ، اتھ منٛز ٲسۍ رسول اکرم صلی اللہ علیہ وسلم فرماوان، اتھ منٛز ٲسۍ کمر کسان عبادتہٕ خٲطرٕ، وَأَيْقَظَ أَهْلَهُ، پننِس عیالس ٲسۍ بیدار تھاوان رسول اکرم صلی اللہ علیہ وسلم۔ تِمن ٲسۍ ونان، تُہۍ روٗزِو بیدار، یِمن 10 دۄہن منٛگِو اللہ تعالیٰ ہس، یتھ منٛز چھو اکھ رات خیر من الف شہر، یتھ شبِ قدر ونان، اور یہِ ہسا چھِ 1000 راتوں سے بہتر۔ یہِ ییٚمِس مُسلمانس عطا گٔے، ییٚمِس اکھ سبحان اللہ، اکھ الحمدللہ، اکھ اللہ اکبر قبوٗل گوٚو، تٔمۍ سُنٛد بیڑٕ گوٚو پار۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے میانیو عزیزو، ٲخری کلام کہِ ماہِ رمضان درٛاو، وۄنۍ چھِ ماہِ رمضانس کینٛہہ ایامٕے باقٕے۔ اس لیے انسان زندگی یہِ روزن واجٮ۪ن چھنہٕ کینٛہہ، یہِ ووٚن مےٚ وُنۍ تہِ، کٔر مےٚ یہِ کتھ عرض۔ مگر بہتریٖن گوٚو سُہ، ییٚمۍ ماہِ رمضان لوٚب۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر، ییٚلہِ تِمن، تۄہہِ آسِوٕ واریاہ لٹہِ بوٗزمُت، ییٚلہِ ممبرِ مبارکس پٮ۪ٹھ کھٔتۍ، آمیٖن کوٚر جبریٖل علیٰ نبینا علیہ الصلوۃ والسلامو، اور دعا ٲسۍ کران حضرت رسول اکرم۔ جبریٖل علیٰ نبینا علیہ الصلوۃ والسلامو کوٚر آمیٖن۔ ییٚلہِ أکِس پٲیِس اکھ دعا اوس یِہوٚے کہِ ییٚمۍ ماہِ رمضان لوٚب مگر ماہِ رمضانس تٔجِس نہٕ قدر کرٕنۍ، یہِ چھُ بد دعا۔ رسول اکرم صلی اللہ علیہ وسلم، یہِ گژھِ نہٕ رد یہِ دعا کینٛہہ، مگر تٔمۍ سٕنٛدِس حقس منٛز ییٚمۍ ماہِ رمضانس قدر کٔر۔ بہٕ چھُس دپان، ہے، بہٕ چھُس روزدر۔ اوے ووٚن حدیث قدسیس اندر اللہ تعالیٰ فرماوان، "الصوم لی وانا اجزی بہ"، فرمووُکھ، روزٕ چھِ میانے خٲطرٕ، امہِ ساتن یِمن روزن ہُنٛد بدلہٕ دی پانے پروردگار۔ بیاکھ مطلب، یِمن روزن ہُنٛد بدلہٕ چھُ پانے پروردگار۔ ییٚمِس ییٚلہِ روزن ہُنٛد بدلہٕ چھُ پانے اللہ تعالیٰ، اس لیے ژھٔڑی فاقہٕ دِنۍ یاد گژھِ تھاوُن۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، کینٛہہ روزدر آسن تِم، تریشہِ بۄچھِ ورٲے گژھِ نہٕ تِمن حٲصِل۔ مطلب کیٛاہ؟ مطلب چھُ یِہوٚے، یِتھ پٲٹھۍ مےٚ پنُن پان بۄچھِ تھوٚو، پننِس پانس مےٚ باسیو بہٕ چھُس روزدر، میٲنۍ اتھٕ تہِ گژھن روزدر آسٕنۍ أزکِس وقتس منٛز، میانہِ اونٛگجہِ تہِ گژھن روزدر آسنہِ۔ کیازِ آز چھُ موبایلُک فتنہٕ، یہِ چھُ یِمو اونٛگجو سۭتۍ یِوان چلاونہٕ۔ کمرس تھٲو کُنڈی، کمرس ترٲے پردٕ، پتہٕ چھا پَے کیٛاہ وٕچھان میون جوان، میٲنۍ جوان کوٗر، میون بُزرگ کیٛاہ وٕچھان موبایلس پٮ۪ٹھ؟ فرمووُکھ، پنٕنۍ کن تہِ تھاو روزدر، پنٕنۍ زبان تھاو روزدر، أچھ تھاو روزدر۔ ییٚلہِ ژٕ روزدر تھایکھ سٲری یِم اعضا، أتھۍ فرمووُکھ، من صام رمضان ایمانا واحتسابا، یِہوٚے گوٚو ایمان تہٕ احتساب سان۔ أمۍ سٕے فرموو، غفر له ما تقدم من ذنبه، ژےٚ چھِی سٲری گۄناہ کران معاف پروردگار۔ مگر یاد گژھِ تھاوُن، أکِس انسانس گژھِ یہِ چیٖزُک استحضار آسُن کہِ مےٚ چھُ پگاہ 30 ؤری، 20 ؤری وٲنٛس گُزٲرِتھ ییٚمہِ دُنیا نیرُن، مےٚ چھُ کھڑا گژھُن در دربارِ حضرتِ اللہ جل شانہ۔ اس لیے میانیو عزیزو، کینٛہہ گُزٲرِشات یِم اورٕ یورٕ تہِ، ہُمٮ۪ن تہِ ییٚمٮ۪ن تہِ گُزٲرِشات، اور یہِ اوس اَمے موٗجوٗب کہِ ماہِ رمضانس منٛز گژھو اکھ چیٖز کرٕنۍ عام۔ گۄڈٕنیُکُے چیٖز کثرتِ عبادت، دوٚیِم چیٖز کثرتِ دعا، ترٛیٚیِم چیٖز کثرتِ تلاوت۔ یتھ ماہِ رمضانس منٛز گژھِ یِم چیٖز گژھٕنۍ عام، اور ییٚلہِ یِم عام گژھن، الحمدللہ سون ماہِ رمضان تہِ گُزرِ رُت، اور سٲنِس یتھ نامۂ اعمالس منٛز یِم گۄناہ، تِم تمام گۄناہ کرِ معاف پروردگار انشاءاللہ، اور تِم گۄناہ مِٹن اور تِم تمام گۄناہ گژھن معاف۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ مےٚ تہِ یتھ رحمت کِس رٮ۪تس کٔرِن اسہِ وۄمیدوار پروردگار، امہِ کٮ۪ن انواراتن کٔرِن وۄمیدوار، امہِ کٮ۪ن برکاتن کٔرِن وۄمیدوار، امہِ کِس رحمتس کٔرِن پروردگار وۄمیدوار۔ اللہ تعالیٰ یتھ ماہِ رمضانس منٛز ییٚمِس بخشہِ، پروردگار گژھِ۔